يَا أَيُّهَا الَّذِينَ آمَنُوا كُتِبَ عَلَيْكُمُ الصِّيَامُ كَمَا كُتِبَ عَلَى الَّذِينَ مِنْ قَبْلِكُمْ لَعَلَّكُمْ تَتَّقُونَ. بوڑ مقصد یُس زَن ماہِ رمضان چہِ روزٕ دٔری ہُنٛد چھُ، اگر ؤرِیَس آسہِ کُنہِ قٕسمٕچ لغزِش آسہِ، یہِ چھُ اکھ موقع اکھ کہِ اللہ تعالیٰ کَرُن یَتھ رٮ۪تَس منٛز أسۍ پَنٕنہِ بہتریٖن عبادتہٕ سۭتۍ رٲزۍ، ییٚمہِ سۭتۍ اِنسان پرہیزگار چھُ بَنان. یہِ چھُ اکھ سُہ مٔنزِل أہٕنٛزِ زِندگی ہُنٛد، جو کُچھ بھی وہ کَرتا ہے اس کے تمام حرکات اور سکنات جو ہوتے ہیں وہ اللہ کے فرمان کے تابع ہو جاتے ہیں. پتہ چھو امس انسانس امس متقی انسانس امس سارے کائنات جس چھ اس باز امس پن عیال. تو ماہ رمضان مبارک کو مقصد چھ کہ مسلمان بن پک مسلمان کہ اس پرت کان یس حرکت چھ سو گس اللہ تعالی تہند رسول صلی اللہ علیہ وسلم سندس فرمانس تابع گس کہ یت مزاج ام سات بن دکاندار وچھون سو اس بدل اندازس ملٲزِم چھُ دفترس منٛز سُہ آسہِ بدل اندازس، جایہِ چھُ بِہِتھ پننہِ کُرسی پٮ۪ٹھ سُہ آسہِ بدل اندازس منٛز. یعنی یہِ چھُ مُکمل طور خۄدا صٲبُن اکھ فرما بردار بنٛدٕ تہٕ رسول صلی اللہ علیہ وسلم سُنٛد اکھ فرما بردار اکھ اُمتی بننُک اکھ موقعہٕ اکھ چھُ ماہِ رمضان المبارک یہِ حظ یہِ مہیا کران.